شاداب ریشی، یُس روزان چھُ نسبل سُمبل، ییٚمۍ حضرت امام خمینی رضوان اللہ تعالیٰ سٕنٛدِس بارس منٛز ٲسۍ نازیبا کلام لیوٚکھمُت، یُس تٔمۍ کومنٹن منٛز اوس حضرت امام خمینی رحمت اللہ علیہس متعلق تِم سنگین الفاظ، نعوذ باللہ ثم نعوذ باللہ، یُس تٔمۍ سٕنٛز پاک زندگی چھِ، تتھ بارس منٛز اوس أمۍ ملعون ابن ملعونن، أمۍ خبیث ابن خبیثن یِمے الفاظ امام خمینی رحمت اللہ علیہس متعلق لیکھمٕتۍ۔ ییٚلہِ کہِ أمۍ سٕنٛدۍ تِم اُستاد، تِم تہِ چھِ اتھ پھٹکارس لایق، ییٚلہِ کہِ أمۍ سُنٛد سُہ بٲطل سُہ منہج چھُ، یُس سنگسار کرنس لایق چھُ، یُس بیزٲری سعودی عربس لایق ٲس، سُہ چھُ یژھان یہِ نابکار ابن نابکار حضرت امام خمینی رحمت اللہ علیہس متعلق چھُ کران تِم کلام۔ ییٚلہِ کہِ امام خمینی رحمت اللہ علیہ سٕنٛز پاک زندگی چھِ، ییٚمۍ دُنیایہِ اسلامس منٛز واقعاً سُہ انقلاب اوٚن، یُس حقہِ انقلاب اوس۔ واقعاً اگر ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ امام خمینی رحمت اللہ علیہ سٕنٛز سۄ زندگی، سۄ پاک زندگی، یتھ پٮ۪ٹھ یہِ ناصبی خوارج، یُس یِمن متعلق پیغمبر آخر الزمان صلی اللہ علیہ وآلہ وسلمن چھُ فرمومُت، الخوارج کلاب النار، یِم خوارج چھُ جہنمٕکۍ ہوٗنۍ۔ یِمن جہنمٕکٮ۪ن ہوٗنٮ۪ن متعلق، یِمن متعلق آقائے کریم رحمت للعالمین، راحت العاشقین، مراد المشتاقین صلی اللہ علیہ وآلہ وسلمن بیان چھُ کوٚرمُت، تِمن منٛز چھُ یہِ اکھ خوارج ناصبی تہِ، یُس جہنمُک ہوٗن واقعاً چھُ۔ أمِس چھُنہٕ شک شبہات چھُنہٕ أمۍ سُنٛد جہنمی آسنس متعلق کِہیٖنۍ کہِ یہِ چھُ امام خمینی رحمت اللہ علیہس متعلق نازیبا کلام کران۔ تٔمِس انسانس، ییٚمۍ پوٗرٕ عالم اسلامس منٛز سُہ انقلاب برپا کوٚر، سۄ حکوٗمت برپا کٔر، یۄس نہٕ دُنیہٕکۍ کٲنٛسہِ انسانن وُنیُس تامتھ سۄ حکوٗمت ہیٚچ کٔرِتھ کِہیٖنۍ۔ اگرچہِ یہِ آلِ سعودن تِمن نسلی یہوٗدن متعلق کتھ کرِ، اگر یہِ تتہِ کٮ۪ن تِمن ملعون مفتین متعلق کتھ کرِ، یُس شرمسار کتھ چھِ، یۄس سعودی عربس منٛز یوے ٹرمپ نہِ ذٔریعہٕ اسلامس بدنما داغ سپدیو، سعودی عربٕکہِ حکوٗمت تہٕ سعودی عربٕکٮ۪ن تِمن ملعون مفتین تہٕ أمِس ملعونس ہِوٮ۪ن انسانن ہٕنٛدِ وجہ، یتھ منٛز نامحرم زنہِ آیہِ وۄڈٕ ننے تراونہٕ۔ یہِ چھُ تٔتھۍ وجہس پٮ۪ٹھ امام خمینی رحمت اللہ علیہس پٮ۪ٹھ یژھان بیزٲری کرٕنۍ، مگر دراصل چھِ یِم جہنمٕکۍ ہوٗنۍ امہِ بیزٲری ہٕنٛدۍ مستحق۔ یِم چھِ حق تھاوان، یِم چھِ امیُک حق تھاوان کہِ یِتھ پٲٹھۍ تِمن جہنمٕکٮ۪ن ہوٗنٮ۪ن سعودی عربٕکٮ۪ن حکوٗمتس تتھ، یتھ پٮ۪ٹھ اللہ تعالیٰ سٕنٛز لعنت چھِ، یتھ پٮ۪ٹھ لعنت کرن والٮ۪ن ہٕنٛز لعنت چھِ، تِمن مفتین پٮ۪ٹھ تہِ، یِمو یہِ وُچھ ٹرمپس سۭتۍ چھِ زنہِ وۄڈٕ ننے مصافحہ کران، تمہِ پتہٕ اوس ٹرمپ ملعون تِمن تِہنٛدٮ۪ن اتھن مۄٹھ دِوان۔ بہرحال، یہِ چھِ شرمہِ ہٕنٛز کتھ یِمن نابکار ابن نابکارن متعلق، خصوصاً أمِس شاداب ریشی ملعونس متعلق، ییٚمۍ شاداب ریشی ملعونن امام خمینی رحمت اللہ علیہس متعلق نازیبا کلمات کومنٹس منٛز لیکھۍ۔ اللہ تعالیٰ سٕنٛز لعنت چھِ یِمن منافقیٖنن، اللہ تعالیٰ سٕنٛز لعنت چھِ یِمن اپُز ونن والٮ۪ن، اللہ تعالیٰ سٕنٛز لعنت چھِ یِمن ظٲلمن، یِم ظُلم روٗدۍ دُنیاہس منٛز کران، پننہِ منصبہٕ خٲطرٕ، پننہِ حکوٗمت خٲطرٕ، پننہِ اقتدار خٲطرٕ روٗدۍ دُنیاہس منٛز تِمن مظلوٗمن ہُنٛد خوٗن کران۔ یِتھ پٲٹھۍ تُہۍ وٕچھان چھِو کہِ غیر مسلمو، غیر مسلم تِمو کٔر حمایت، برازیلن کٔر فلسطین کٮ۪ن مظلوٗمن ہٕنٛدِ خٲطرٕ حمایت، مگر یِمو ملعوٗنو ہیوٚک نہٕ تریشہِ قطرٕ تہِ دِتھ۔ یہِ کیٛاہ کرِ؟ أمۍ چھُ تھوٚومُت ابن زیادنہِ کھۄتہٕ زیادٕ ریش زیوٗٹھ۔ یہِ ریش کیٛاہ کرِ؟ یہِ ریش اوس اکثر خوارجن یِتھ پٲٹھۍ، ییٚمہِ ساتہٕ أسۍ تاریخ اسلام پران چھِ، ییٚمہِ ساتہٕ بخاری مسلم پران چھِ، پتہٕ چھِ خوارجن ہٕنٛز پہچان گژھان امہِ قٕسمہٕ کٮ۪ن ریش تھاون والٮ۪ن، یِم امہِ قٕسمٕکۍ، امہِ ذہنیتٕکۍ آسان، یِمن نہٕ یہِ آیات پننہِ ہٹہِ بۄن چھِ ؤژھمٕژ کِہیٖنۍ، یتھ منٛز اللہ تعالیٰ سُنٛد فرمان چھُ، "قل جاء الحق وزهق الباطل ان الباطل كان زهوقا"۔ حق آو، بٲطل گوٚو فنا۔ ییٚمہِ ساتہٕ از تہِ ننیو حق کیٛاہ چھُ، بٲطل کیٛاہ چھُ، حق کیٛاہ چھُ، حق چھُ واقعاً رہبر معظم حضرت امام خمینی یا امام خامنہ ای صٲب وٕچھون، یِم سٲلِم، یِم تہِ تِم حقیٖقی، یِم دُنیاہَس منٛز وٕنکیٚنَس اکھ اتحاد بین المسلمین چھِ یژھان، یِم یژھان چھِ دُنیاہَس منٛز گوٚژھ بنُن مُسلمانن اتحاد، نہ کہِ وٕچھِو آلِ سعود کمن سۭتۍ چھِ اتحاد کران، فلسطین کٮ۪ن سۭتۍ چھِنہٕ کران، یمنہٕ کٮ۪ن سۭتۍ چھِنہٕ کران، ایرانس سۭتۍ چھِنہٕ کران، عراقس سۭتۍ چھِنہٕ کران۔ وجہ کیٛاہ چھُ؟ اتہِ سا چھِ اہلِ بیتن ہٕنٛدۍ ناو ہٮ۪نہٕ وٲلۍ، اتہِ چھِ اہلِ بیتن ہٕنٛدۍ مانن وٲلۍ۔ امہِ وجہ چھِنہٕ یِم ملعون ابن ملعون چھِنہٕ ہٮ۪کان یِمن سۭتۍ اتحاد کٔرِتھ کینٛہہ۔ ہاں، یہودین تہٕ نصارانن سۭتۍ، غیر مسلمن سۭتۍ چھِ یِم اتحاد زانان وٲجِب کرُن، تہٕ مومنن سۭتۍ چھِ یِم اتحاد زانان حرام کرُن۔ کاش یہِ بدبخت شاداب ریشی ملعون، میون نمبر چھُس 7780966981۔ بیٚیہِ تہِ کَرٕ رِپیٖٹ، 7780966981۔ اگر أمِس ملعوٗنس تامَتھ تُہۍ یہِ میون نمبر واتنٲیِو، یہِ ملعوٗن ابنِ ملعوٗن، اللہ تعالیٰ سٕنٛز لعنت چھِ أمِس تہٕ أمۍ سٕنٛدٮ۪ن اسلافن پٮ۪ٹھ، أمۍ سٕنٛدٮ۪ن اُستادن پٮ۪ٹھ چھِ اللہ تعالیٰ سٕنٛز لعنت، یِمو یُتھ خوارج ملعوٗن یتھ دُنیاہس منٛز یِمو جنم دیُت تہٕ یِمو یہِ تیار امہِ خٲطرٕ کوٚر، یہِ ناصبیت پھہلاونہٕ خٲطرٕ، یہِ خارجیت پھہلاونہٕ خٲطرٕ، یہِ یہودیت پھہلاونہٕ خٲطرٕ، یہِ ظُلم پھہلاونہٕ خٲطرٕ۔ اللہ تعالیٰ سٕنٛز لعنت چھِ أمِس بدبختس پٮ۪ٹھ۔ باقٕے والسلام ورحمۃ اللہ۔